اٹھووُہ رۄپیہِ تہٕ ژوٚوُہ رۄپیہِ تہٕ ترٛےٚ رۄپیہِ کٔژ گٔے؟ سَتووُہ رۄپیہِ ترٛےٚ رۄپیہِ تہٕ سَتووُہ رۄپیہِ کٔژ گٔے؟ ژوٚوُہ ژوٗنی تہٕ پانٛژھ ٲٹھنی کٔژ گٔے؟ پانٛژھ ٲٹھنی تہٕ سَتووُہ رۄپیہِ تہٕ ژۄیتٕرٛہ ژوٗنی کٔژ گٔے؟ ساڑ سَتترٕہ. سَتووُہ رۄپیہِ تہٕ ترٛےٚ رۄپیہِ تہٕ زٕ رۄپیہِ تہٕ پانٛژھ ژوٗنی کٔژ گٔے؟ ییٚلہِ منٛز کیٚنٛہہ گوٚژھ أمِس گژھُن کیٚنٛہہ چارہ کٲمی خۄدایَس، بہٕ مَرٕ مول موج مَرِ پَتہٕ چھِنہٕ کَران سۄ کٕہٕنۍ، نہ چھِ أمِس کٲم تہٕ نہ چھِ أمِس کانٛہہ تَگان، نہ چھِ ہٮ۪کان کٔرِتھ. آز ٲس زَن سات پٮ۪ٹھٕے یُتھُے، پَتہٕ ترٛایے سکوٗل یہِ گوٚوٕے نہٕ، دۄہہِ دوٚپ ماسٹَرَن یہِ ہیٚکہِ نہٕ پٔرِتھ کِہیٖنۍ مٔتھۍ حِسابَس منٛز. وۄنۍ ٲسٕس بہٕ دَپان اگر گژھِ ہَس کیٚنٛہہ خۄداے سٕنٛدۍ طرفہٕ کٔرۍ ہَس کیٚنٛہہ، یِہٕنٛدۍ بہٕ تہِ روزٕ ہا تَتہِ شِہِش، بیٚیہِ کیٛاہ.